یک نظر بر حالِ زارِ آسیے لاچار کن، زہ نظر ہایے کہ خاکِ تیرہ رہ چوں زر شدن۔ شکر للہ حالِ من ہر لحظہ نیکوتر شدس، شیخ شیخا شیخ حمزہ تا مرا رہبر شدس۔ عربی جاہ و جلالس، مکی مدنی لالس۔ اللہ، یِم تہِ سٲیِل پنٕنۍ لول تہٕ محبت سان آمٕتۍ یتھ دربارس پٮ۪ٹھ، اے پاک پروردگارا، تمامن ہٕنٛدۍ حاجت کر روا۔ السلام علیکم جی، میں ہوں یاسر، ایک نئی ویڈیو کے ساتھ حاضر خدمت۔ سب سے پہلے درود پاک، اللہم صل علی سیدنا محمد النبی الامی وعلی آلہ وسلم تسلیما۔ جی، آج ہم نکلے ہیں زیارت شریف درگمول۔ یہ زیارت شریف سوپور سے 40 کلومیٹر دور ہے۔ وہاں پر زیارت شریف ہے حضرت زیتی شاہ ولی مقام رحمۃ اللہ علیہ کی۔ آج انشاءاللہ وہاں پر جاتے ہیں، ان کی زیارت کرتے ہیں، پھر انشاءاللہ کوشش کرتے ہیں جاننے کی ان کے بارے میں۔ اس سے پہلے آپ سب سے گزارش ہے، اگر آپ ہمارے چینل پر نئے ہو تو ہمارے چینل کو ضرور سبسکرائب کریں۔ تو بنے رہیے گا ویڈیو میں، ملتے ہیں آگے انشاءاللہ۔ جی، اس وقت ہم پہنچ چکے ہیں درگمول۔ یہاں سے ہمیں مقام جانا ہے۔ ابھی ہم یہاں سے آپ کو دکھاتے ہیں یہ تھوڑا سا نظارہ۔ ماشاءاللہ، بہت ہی خوبصورت نظارہ ہے۔ یہاں سے آگے جنگل ہے سامنے۔ جی، الحمدللہ، ہم پہنچ چکے ہیں زیارت شریف۔ زیارت شریف میرے سامنے ہے۔ جی، یہاں سے ہمیں اندر جانا ہے۔ سامنے زیارت شریف ہے۔ اللہ اکبر۔ جی، پہلے ہم وضو کریں گے، پھر ہم زیارت شریف پہ جائیں گے، پھر انشاءاللہ زیارت کرتے ہیں اور دعا کرتے ہیں، اور پھر انشاءاللہ کوشش کرتے ہیں جاننے کی زیارت کے بارے میں۔ سامنے مسجد شریف ہے، اس کے پیچھے پھر زیارت شریف ہے۔ اللہ اکبر۔ جی، الحمدللہ، ہم پہنچ چکے ہیں زیارت شریف۔ یہ آپ دیکھ سکتے ہو، میرے سامنے ہے زیارت شریف۔ زیارت شریف مقام شاہ ولی رحمۃ اللہ علیہ۔ شوقہٕ سان یتھ دربارس حاضر آیہِ لاران یتھ دربارس، از کرِ وصالت پنُن پیٖر کامل۔ قربان لگہٕ ہے ناوس، یس ناو محمد چھُے۔ قربان لگہٕ ہے ناوس، یس ناو محمد چھُے۔ چھُس از أمۍ سُنٛد سالس، واوَن مےٚ ووٚن نہٕ پَیے۔ از یور سالس واوَن مےٚ ووٚن نہٕ پَیے۔ أچھ وٲنۍ وَتہٕ چھَلناوَس، وۄنۍ پھٲلۍ وَتہِ وَتراوَس۔ میانہِ نبیا، أچھ وٲنۍ وَتہٕ چھَلناوَس، وۄنۍ پھٲلۍ وَتہِ وَتراوَس۔ رٔزۍ سلیمان آو سالس، تٔمۍ تھوٚد حضرت چھِیے۔ رٔزۍ سلیمان آو سالس، تٔمۍ تھوٚد حضرت چھِیے۔ قربان لگہٕ ہے بہٕ ناوس، یس ناو محمد چھِیے۔ چھُس از یور یُن سالس، واوَن مےٚ ووٚن نہٕ پَیے۔ عربی جاہ و جلالس، مکی مدنی لالس۔ عربی جاہ و جلالس، مکی مدنی لالس۔ وطنَے ہی وتھراوس، مس پیالہٕ بٔرۍ بٔرۍ چھِیے۔ میانہِ نبیا وطنَے ہی وتھراوس، مس پیالہٕ بٔرۍ بٔرۍ چھِیے۔ قربان لگہٕ ہے بہٕ ناوس، یس ناو محمد چھِیے۔ چھُس از یُن سون سالس، واوَن مےٚ ووٚن نہٕ پَیے۔ چھُم شوق مےٚ منٛز سیٖنس، کر واتہٕ جل جل مدیٖنس۔ چھُم شوق منٛز مےٚ سیٖنس، کر واتہٕ جل جل مدیٖنس۔ بوسہٕ دِمہٕ تتھ جایہِ پاکس، عرشس تھوٚد یُس چھِیے۔ بوسہٕ دِمہٕ تتھ جایہِ پاکس، عرشس تھوٚد یُس چھِیے۔ قربان لگہٕ ہے بہٕ ناوس، یس ناو محمد چھِیے۔ چھُس یُن از سون سالس، واوَن مےٚ ووٚن نہٕ پَیے۔ دِل میون چھی دیوانَے، سردار از یی مےٚ پانَے۔ از واتہِ سالس جایہِ جناب محمد عربی صلی اللہ علیہ وسلم۔ دِل میون چھی دیوانَے، واے سردار از واتہِ مےٚ پانَے۔ زُو جان پیشکشی بہٕ تھاوٕ، تس سۭتۍ بلال چھِیے۔ زُو جان پیشکش بہٕ تھاوس، تس سۭتۍ بلال چھِیے۔ قربان لگہٕ ہے بہٕ ناوس، یس ناو محمد چھِیے۔ چھُس یُن از یور سالس، واوَن مےٚ ووٚن نہٕ پَیے۔ یارو سٔمِتو سٲری، از کرو نبیَس آہ زٲری۔ حاضرو سٔمِتو سٲری، پننِس نبیَس کرو آہ زٲری۔ پیمتٮ۪ن کران چھی یٲری، دستگاہ تس کوٚت چھِیے۔ پیمتٮ۪ن کران چھی سُہ یٲری، دستگاہ تس کوٚت چھِیے۔ قربان لگہٕ ہے بہٕ ناوس، یس ناو محمد چھِیے۔ یتھ ہُرٮ۪ر کوتاہ بہٕ ژالے۔ واہہِ دوٗرٮ۪ر کوتاہ بہٕ ژالے، لِلہ ترٛٲیِو سون ملالے۔ میانہِ نبیا، دوٗرٮ۪ر کوتاہ بہٕ ژالے، لِلہ ترٛٲیِو ملالے۔ مگر از بوز سٲنۍ آہ نالے، لاتن ہرتس کھوے چھے۔ وۄنۍ بوز یِمن حاضرن تہٕ ناظرن تہٕ حاضرن ہٕنٛدۍ تمام آہ زٲری۔ وۄنۍ بوز سٲنۍ آہ زٲری۔ واے لاتن ہرتس کھوے چھے۔ میانہِ نبیا، یتھ جایہِ چھِ نہٕ کورِ مٲلۍ تہِ آمٕتۍ، یتھ جایہِ چھِ نہٕ یِم معصوم بچہِ تہِ آمٕتۍ۔ پروردگارا، یِمن کر صحتِ بدن عطا، صحتِ کامل کرُکھ عطا، علمٕکۍ نوٗرٕ سۭتۍ کرُکھ ہدایت۔ اے اللہ، علمٕکۍ نوٗرٕ سۭتۍ، ہدایتٕکۍ نوٗرٕ سۭتۍ تمام مشکل کرُکھ آسان، پریشٲنی کرُکھ دوٗر، فراخی کرُکھ دوٗر۔ اے پروردگارا، تنگ دستن، لاچارن، بے کارن، بے روزگارن کر پنٕنۍ یٲری۔ اے اللہ، یہِ جماعت چھِ آمٕژ پروردگارا، یہِ پنٕنۍ ضیافت پروردگارا، یِمن تہِ کر پنٕنۍ یٲری۔ اے اللہ، یہِ بچہِ کرُن علمٕکۍ نوٗرٕ سۭتۍ، ہدایتٕکۍ نوٗرٕ سۭتۍ پنُن۔ اے پاک پروردگارِ کریٖما، یتھ جایہِ اوٚنُکھ کینٛژھا یِمو یتھ اوٚن، پروردگارا، یہِ کر پننہِ بارگاہہِ منٛز قبوٗل۔ اللہ، یِم تہِ سٲیِل پنٕنۍ لول تہٕ محبت سان آمٕتۍ یتھ دربارس پٮ۪ٹھ، اے پاک پروردگارا، تمامن ہٕنٛدۍ حاجت کر روا۔ اللہ، سٲنۍ حاجت تہِ کر روا۔ السلام علیکم۔ وعلیکم السلام۔ حضرت، اَسہِ ؤنۍتو تُہۍ یَتھ زِیارتَس مُتعلِق، یہِ کٕہٕنٛز زِیارت چھِ؟ یِم کَتہِ پٮ۪ٹھ چھِ آمٕتۍ یور؟ حضرت، اللہ تبارک و تعالیٰ ہن چھُ قرآن پاکس منٛز اکھ اعلان کوٚرمُت، الا ان اولیاء اللہ لا خوف علیہم ولا هم یحزنون الذین آمنوا وکانوا یتقون۔ کیازِ قرآن چھُ سون رہبر۔ چوٗنٛکہِ اللہ تبارک و تعالیٰ ہن کٔرۍ دُنیاہس منٛز ییٚمہِ ساتہٕ روح کٔرۍ خۄدایَن پٲدٕ، تہٕ پتہٕ آو تِمن ونان، الست بربکم قالوا بلیٰ۔ چوٗنٛکہِ روح اللہ تعالیٰ سٕنٛدۍ چھِ نیک، اگر دُنیاہس منٛز یِم نیک آسن نہٕ کینٛہہ، دُنیا پکہِ نہٕ کینٛہہ۔ اللہ اللہ کرن وول یوٚتام اکھ چھُ دُنیاہس منٛز، توٚتام یی نہٕ قیامت۔ کِہیٖنۍ۔ اللہ اللہ کرن وول گژھِ ختم، قیامت یی، ملیا میٹ گژھِ۔ صحیح۔ لہذا اللہ تبارک و تعالیٰ ہن چھُ فرمومُت کہ کنتم خیر امۃ اخرجت للناس تأمرون بالمعروف تنہون عن المنکر۔ قرآن پاکس منٛز، تُہۍ ہسا کٔڑمو مےٚ ژٲرِتھ اکھ اُمت اکھ۔ سون بٲنی، سون پیغمبر چھُ حضرت محمد عربی صلی اللہ علیہ وسلم۔ چوٗنٛکہِ اگر محمد عربی دُنیاہس آسہِ ہے نہٕ کینٛہہ، سۄ کائنات آسہِ ہے نہٕ وجوٗدس منٛز کینٛہہ، أسۍ تہِ آسو نہٕ کینٛہہ، کائنات آسہِ ہے نہٕ کینٛہہ، کُلۍ کٔٹۍ آسن نہٕ، آسمان زٔمیٖن آسہِ ہے نہٕ، چرندٕ پرندٕ آسہِ ہے نہٕ کینٛہہ، کانٛہہ چیٖز آسہِ ہے نہٕ دُنیاہس منٛز۔ چوٗنٛکہِ تَمہِ پتہٕ ییٚمہِ ساتہٕ نبی پاک صلی اللہ علیہ وسلم آیہِ، اَمہِ برونٛٹھ تہِ ٲسۍ واریاہ پیغمبر دُنیاہس آمٕتۍ۔ صحیح۔ لیکن نبیَن ہُنٛد نوٗر اوس تمام کائنات برونٛٹھ آمُت پٲدٕ کرنہٕ۔ تَمہِ ساتہٕ اوس حضرت آدم علیٰ نبینا علیہ الصلوۃ والسلام سُنٛد، مثال کے طور پر، تٔمۍ سُنٛد ظہوٗرٕے اوس نہٕ کینٛہہ، چوٗنٛکہِ آدم آو سون بَب نوٗرٕ پٮ۪ٹھ گوٚمُت پیدا جناب محمد عربی صلی اللہ علیہ وسلم۔ بہرحال، مےٚ چھُ ووٚنمُت ژھوٚٹُے، چوٗنٛکہِ محمد خۄدایَس چھُ پَنُن درجہٕ، نبیَس چھُ پَنُن درجہٕ، تہٕ ولی خۄدایَس چھُ پَنُن درجہٕ۔ یِم چھِ صحابہ چھِ، صحابن چھُ پَنُن درجہٕ، تابعیٖن چھِ، تبع تابعیٖن چھِ، خلفائے راشدیٖن چھِ، اور تَمہِ پَتہٕ ووت یِمن ولی خۄدایَن پٮ۪ٹھ۔ تہٕ یِہٕنٛز ذِکِر چھُ قرآن پاکَس منٛز اللہ تعالیٰ ہَن پانہٕ فرمومٕژ۔ تہٕ گٔے اَکھ کَتھ یہِ۔ دوٚیِم چھِ یہِ چیٖز کَتھ کہِ یِم ولی خۄدا یِم چھِ، یِہُنٛد چھُ أسۍ پَران، ییٚمہِ ساتہٕ أسۍ خطبہٕ دِوان چھِ، خطبَس منٛز چھِ أسۍ پَران عام کہِ معجزٕ ہسا ہٲے پیغمبرو، کرامات ہاے ولی خۄدایو۔ ولی خۄدایو۔ صحیح کَتھ۔ کرامات گوٚو اکرام۔ بہٕ وَنہٕ تۄہہِ ژھوٚٹُے، چوٗنٛکہِ یہِ چھُ، أمۍ سُنٛد ناو چھُ حضرت زیتی شاہ ولی۔ زیتی شاہ۔ زیتی شاہ ولی رحمتہ اللہ علیہ۔ رحمتہ اللہ علیہ۔ چوٗنٛکہِ یِم ٲسۍ یہِ حظ یہِ بادشاہ قومَس سۭتۍ تعلق تھاوان۔ بادشاہ قومَس۔ بادشاہ قومَس سۭتۍ۔ بادشاہ چک خاندان اوس تَمہِ وقتہٕ۔ تَمہِ ساتہٕ اوس علی شاہ چک بادشاہ۔ چوٗنٛکہِ علی شاہ چک سٕنٛز حکوٗمت چھِ ٲسمٕژ تَمہِ ساتہٕ۔ تَس ٲسۍ وَنان، کوڑ ووڑَن منٛز ٲسۍ تٔمِس وَنان عٲلۍ ژَکھ، علی شاہ چکَس۔ یِہُنٛد یہِ ہسا یہِ دارالخلاف چھُ اوسمُت گڑِ پٮ۪ٹھ، یُس تھانہٕ چھُ، تھانہ کۄپوارہ آز، ییٚتہِ تحصیٖل آفِس آز چھُ۔ کپوارہ تحصیل آفِس، اچھا، کپوارہ۔ کپوارہ تحصیل آفِسَس پٮ۪ٹھ اوس یِہُنٛد یہِ ہسا یہِ دارالخلافہ۔ اور چوٗنٛکہِ یہِ کوٚر مےٚ ثٲبِت، پرٛٲرِس اوس تَتہِ حج کمپلیکس بناوُن۔ صحیح۔ پَتہٕ اوس تَتہِ JCB ژوٗران تَتھ وغیرہ، تَتہِ درٛایہِ پرٛٲنۍ تِم کھنڈرات، تِم بادشٲہی سلسلٕکۍ۔ صحیح، صحیح۔ اَسہِ وٕچھ پنٛنیو أچھو تِم۔ تہٕ لہذا کٔرِتھ آز یَتھ أسۍ، یَتھ آثارِ قدیمہ وٲلۍ تہِ پَتہٕ نِوان چھِ کینٛہہ تِم چیٖز۔ بہرحال، اللہ تعالیٰ سُنٛد احسان چھُ یہِ کَتھ کہِ علی شاہ چک اوس أمِس مام، یہِ اوس بادشاہ سلسلس سۭتۍ تعلق تھاوان، مگر یہِ اوس أکِس بٔڑِس تھٔدِس پیمانَس پٮ۪ٹھ مُلٲزِم، military, Chief of the Army Staff اوس یہِ۔ کیٛاہ اوس یہِ؟ Chief of the Army Staff، یعنی ملٹری ہُنٛد بوٚڑ بارٕ افسر اوس یہِ۔ أمِس اوس ڈیوٹی کَتہِ تام۔ بہرحال، تواریٖخ مُطابِق چھُ، چوٗنٛکہِ یِہُنٛد یُس خاندٲنی لحاظ، خاندان بسنُک خاندان گرٕ اوس، سُہ اوس ترٛہگام۔ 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 تہٕ تَتہِ چھُ وٕنکیٚنَس تہِ اَکھ چک خاندان موٗجوٗد، تَتھ چھِ وَنان مسجد أکِس، تہِ چھِ وَنان تَتہِ چک مسجد۔ کیٛاہ؟ تَتہِ چھُ وٕنکیٚنَس أکِس مسجد تہِ چک مسجد وَنان۔ اللہ تعالیٰ سُنٛد نظام، بہٕ وَنہٕ مۄختصرے کہِ أمِس، یہِ اوس اللہ تعالیٰ سُنٛد اَکھ نیک، أمِس کوٚر اللہ تعالیٰ نوٗر تجلیٰ تَتہِ۔ نوٗرٕچ ترٛٹھ گٔے أمِس، نوٗرُک تجلیٰ گوس، یہِ گوٚو بے ہوش۔ کُس گوٚو؟ شاہہِ ولی گوٚو بے ہوش۔ بے ہوش۔ یَپٲرۍ اوس أمِس وردی پردی، سٹار پٹار وغیرہ زبردست۔ یہِ اوس تھٔدِس پیمانَس پٮ۪ٹھ، أسۍ دَپو نہٕ یہِ اوس کانٛہہ غریٖب یا شخص، یہِ اوس أکِس بٔڑِس پیمانَس پٮ۪ٹھ تَمہِ وقتہٕ، بادشٲہی سلسلس پٮ۪ٹھ۔ أمِس کوٚر اللہ تعالیٰ ہَن نوٗر، نوٗرٕچ ترٛٹھ ییٚلہِ أمِس پیٚیہِ، یہِ گوٚو بے ہوش، أمۍ ژھٕنۍ تمام پَلو ژٔٹِتھ، بلکہِ لیکھان چھِ یہِ ہسا گوٚو ننٛگے۔ اور یہِ آو ژَلان ژَلان، أمِس ژَلان ژَلان کِتھ پٲٹھۍ آو یہِ؟ اَکھ لانٛز اَکھ گوٚو أمِس، بظٲہِر وَنان چھِس ڈوٚنۍ چھاننُک لانٛز، خبر تُہۍ چھِوا زانان، زٔمیٖندار چھِو تُہۍ تہِ۔ لانٛز بوٚر أمۍ مَلَن منٛز، یِتھ پٲٹھۍ پَتہٕ شُرۍ بَران چھِ دَپان أسۍ کَرو گُرِس کھَسو۔ أمۍ بوٚر مَلَن منٛز لانٛز، لانٛز وُڑیٛاو۔ یہِ اوس بشکلِ جِن۔ کوٚر نا اللہ تعالیٰ ہَن أمِس جِن اَتھ۔ صحیح۔ یہِ آو وُڑان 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 ووت سیوٚدُے پنٛنِس اَتھ ماتامال، کٲشِر پٲٹھۍ ییٚتیُک یہِ اوس مامہٕ قبیٖلہٕ أمِس۔ یہِ اوس مام أمِس علی شاہ چک۔ یہِ ووت أتھۍ خاندانَس منٛز ییٚتہِ ترٛہگام، ییٚتہِ یِمَن بادشٲہی سلسلہٕ گَرٕ اوس۔ مگر بادشٲہی دارالخلافہ اوس سُہ تہِ گَڑِ پٮ۪ٹھ، تحصیٖلَس پٮ۪ٹھ۔ یِمَن اوس ستر، ستر مطلب گوٚو یِمَن اوس پردٕ۔ کیٛاہ اوس یِمَن؟ پردٕ۔ یِمَن اوس پردٕ۔ اور ہیٚکہِ ہے نہٕ عام غٲر مرد أژِتھ کِہیٖنۍ، اِجازت بغٲر یا کانٛہہ چیٖز۔ یُس خاندان، یہِ ژاو ڈایریکٹ ملنگس کیٛاہ چھُ، درویشس کیٛاہ چھُ، یہِ ژاو ڈایریکٹ اندر۔ یہِ گوٚو سیوٚدُے، اَتہِ ٲس أمِس مامٕنۍ، مامٕنۍ ٲس بَڑٕ حساس، بَڑٕ اَصٕل زٔنۍ، سٮ۪ٹھاہ نیک زٔنۍ، باصلات۔ أمۍ مامہِ ییٚلہِ أمِس نظرا وظرا، اَتھ چھِ أسۍ وَنان انگریزی پٲٹھۍ باڈی سٹرکچر، ییٚلہِ أمِس أمۍ وُچھ، أمۍ ترٛٲو أمِس ہیٚرِ بۄن نظر، دوٚپُن، "ہیو، یہِ چھُ شاہہِ ولی، یہِ چھُ شاہہِ ولی، أمِس چھِ زنٛگہٕ تہِ تِمَے، اَتھٕ تہِ تِمَے، شکل تہِ سُے، تہٕ آواز تہِ چھُ سُے۔" أتھۍ منٛز چھِ یہِ أمِس کیٛاہ تام کَتھ پَتہٕ پرٛژھان، بادشاہ پیوٚو وٲتِتھ۔ بادشاہَن کوٚر أمِس زَنانہِ کانٛپھ، دوٚپنَس، "اَسے سٔتٕر چھُ، ژےٚ کیٛاہ ملنٛگا ڈٮ۪تھ نوٚنُے مۄہنیوا تھوٚومُت یَتٮ۪تھ؟" یہِ دوٚپنَس، "یا شاہہِ ولی۔" دوٚپنَس، "سُہ چھُ تِتھِس عہدَس پٮ۪ٹھ فٲیِض، تِتھِس یہِ ہسا یہِ عہدَس پٮ۪ٹھ چھُ سُہ مُنسلِک وٕنکیٚنَس، یہِ ہسا یہِ فٲیِض۔ سُہ واتہِ ہا یوٚت، سُہ بیٚہہِ ہا ننٛگہٕ۔" او، دوٚپنَس، "بِلا حظ سُے، یا شاہہِ ولی۔ کیٛاہ؟ یہِ حظ چھُ سُے؟" دوٚپنَس، "نہ، مےٚ چھُنہٕ باسان۔" بہرحال، یِمَن گٔے ڈِسکس بٲژَن دۄن۔ أمۍ کوٚر أمِس ملنٛگَس کانٛپھ، شاہہِ ؤلِس کوٚرُن کانٛپھ أمۍ بادشاہَن۔ دوٚپنَس، "وۄتھ نیر، یَتھ نوٚن چھُکھ بوٚرمُت، ژےٚ کٔمۍ دیُتُے یورٕ اِجازت؟ ژےٚ کیٛاہ کوٚرُتھ؟ ژوٚل نٮ۪بر۔" شاہہِ ؤلی ووٚتھ، یہِ ہایہِ ہے نہٕ وۄنۍ پَنٕنۍ کرامٲژ۔ کینٛہہ۔ اللہ تعالیٰ ہَن کوٚر أمِس تجلی عطا۔ أمۍ ہاے پَنٕنۍ کرامٲژ اَمی جایہِ پٮ۪ٹھ سٹارٹ۔ کیٛاہ کوٚرُن؟ نٮ۪بر درٛاو، اَتہِ اوس نالہِ منٛز بَتہٕ پھوٚل ہا، یِتھ پٲٹھۍ آز چھِ سانہِ زَنہِ نِوان نالہِ منٛز بَتہٕ دٔرۍ دٔرۍ۔ آز ما چھِ کٔدرا ؤدرا کُنہِ؟ گُتھ بَتہٕ آسان یَکجاہ۔ أمۍ وُچھ، یہِ چھِ خۄداے سٕنٛز مہربٲنی، اَسہِ چھِ یِمَن ؤلِیَن ہٕنٛز مہربٲنی۔ نَتہٕ آسہِ ہے بَتہٕ کَمَن کر گٔمٕژ۔ أمۍ کٔر کٲم، أمۍ وُچھ نالہِ منٛز بَتہٕ، دوٚپنَس، "بَتا، بے قدر گژھکھ، ہے پَتھ۔" دَپان، یَس لیٚجہِ منٛز اوس، أمِس گوٚو لیٚجہِ منٛز غٲب، یَس بَتہٕ رٔنِتھ اوس، لیٚجہِ منٛز گوٚو غٲب، یَس کُچھِ منٛز دان، یہِ گوٚو غٲب، یَس چیٖنہِ منٛز بَتہٕ شیٖرِتھ اوس، اَتہِ تہِ گوٚو غٲب۔ یَس پاکھ اوس بَتَس چَلان، چھاو یَتھ أسۍ وَنان چھِ، تَمہِ جایہِ گوٚو غٲب۔ قحط ووٚتھ، درٛاگ ووٚتھ۔ بعض چھِ لیکھان 4.5 ؤری، بعض چھِ وَنان 3.5 رٮ۪تھ۔ چوٗنٛکہِ تواریٖخ چھِ لیکھان، سانیو پرٛانیو اسلافو چھُ ووٚنمُت، مےٚ چھُ بوٗزمُت کہِ اکھ پٲرِم زٔنۍ ہسا ٲس نِمہِ جایہِ نِمٕژ زیارتہٕ بۄنہٕ کنہِ، لیٚجہِ دِوان پاکھ۔ أمۍ ہسا ییٚلہِ چونٛچہِ سۭتۍ پھیُر دیُت، اَتہِ اوس بچہٕ سٕنٛز نٔر۔ یعنی یوٗت ووٚتھ قحط، لوٗکو لٲگۍ پنٕنۍ بچہٕ کھیٚنۍ۔ ییٚلہِ پیوکھٕے کینٛہہ، بلکہِ چھِ لیکھان کہِ گاسہٕ یُس ہسا اوس، ہَنٛد پَنٛد اَنہٕ ہَن لوٗکھ، تہِ تہِ گٔے غٲب۔ بہرحال لوٗکھ ییٚلہِ چاڑ کھوٚت لوٗکَن، ییٚلہِ ژٮ۪ل کھوٚت، لوٗکھ چھِٹے پیٖرِ کٲمِلَس، شاہہِ ؤلِیَس پَتَے، ہے شاہہِ ؤلیا درٛاگ کر ژَلہِ۔ أمِس اوس کوڑ ووڑ اوس وَنان ٲلۍ ژَکھ، دوٚپنَکھ ییٚلہِ ٲلۍ ژَکھ گَلہِ۔ أمِس اوس أمۍ مامُن کوٚرمُت کھتیٛار۔ دوٚپنَس ییٚلہِ ٲلۍ ژَکھ گَلہِ۔ گوٚو رٮ۪تھا اَتھ سۭتۍ۔ چالاک چالاک وٲتِس، دوٚپُس، ہے یہِ وَن تہٕ أمِس گژھِ تہٕ مٔتِس دٔپۍتو یہِ کر گَلہِ۔ دوٚپُن یہِ گَلہِ جُمعہ دۄہ۔ کینٛہہ جُمعہ گٔے، دوٚپنَکھ ہے وۄنۍ کۭتیٛاہ جُمعہ چھِ؟ دوٚپنَکھ نہ، یُس بٕتھِ جُمعہ یی۔ یُتھُے بٕتھِ جُمعہ آو، یہِ درٛاو گِنٛدنہٕ خٲطرٕ، أمِس ووٚتھ ٹاس کیٛاہ تام۔ بہرحال گُرِ پٮ۪ٹھ پیوٚو، کیٛاہ گوٚو سا، یہِ موٗد۔ شاہ ولی صاحب نے آسمان کی طرف نظر کی۔ دَپان نظرٕے یٲژ کٔرٕن آسمانَس کُن۔ یَس لیٚجہِ منٛز اوس، تَس گوٚو لیٚجہِ منٛز پٲدٕ۔ یَس ییٚتٮ۪تھ یہِ چھاوٕ اوس بَتہٕ، تَس گوٚو تِم جایہِ پٲدٕ۔ یَس کُچھِ منٛز اوس دانہِ گوٚمُت غٲب، تَس گوٚو تَتٮ۪تھ پٲدٕ۔ کیٛاہ؟ آ، برابر۔ گٔے اَکھ کرامات۔ دوٚیِم کرامات چھِ اَسہِ برٛونٛہہ کَنہِ اَکھ ناگ اَکھ۔ چوٗنٛکہِ یہِ ناگ چھُ 7 پھُٹ سوٚن۔ شاہہِ ؤلی چھِ اَمہِ جایہِ مسکن اوسمُت أمۍ سُنٛد اَتھ جایہِ بیٚہوان۔ پننہِ اَمہِ لٲرِ سۭتۍ کران زیٖر زیٖر۔ اَتہِ اوس وۄنۍ ناگ ہنا لۄکٹُے۔ یہِ اوس کرامٲتی آب۔ پتہٕ چھِ اَتھ کٔرمٕژ کٲم، ییٚلہِ یہِ ناگ اَتھ بنوومُت چھُ یِمو، پتہٕ چھِ اَتھ حضرت بابا دٲوِد خٲکۍ، یہِ حضرت سلطان عارفیٖنن تہٕ بابا شاہہِ ؤلین چھِ اَتھ محنت کٔرمٕژ۔ جناب عالی بنووُکھ اَمہِ جایہِ ناگ ہیوٗ۔ ناگ ہیوٗ ییٚلہِ بنووُکھ، اَتھ ییٚلہِ آب واب گوٚو، اَپٲرۍ آیہِ ہانٛزنہِ اَکھ، تِم ہواڑ ہٮ۪تھ، تِم چھِ ہۄچھِ آسان موٚمژٕ۔ دوٚپنَس، کیٛاہ چھِ؟ دوٚپنَس، پھرِ۔ دوٚپنَس، بحُکمِ خۄدا گژھن اَرِ۔ تُجِن اَکھ بۄٹھا تہٕ لٲیِن اَتھ منٛز دٔڑِتھ۔ یِم گٔے زِندٕ۔ یِم چھِ کانہِ تہِ، یِم چھِ حجہِ تہِ، یِم چھِ برابر۔ اَسہِ تہِ گٔے 40 ؤری، 50 ؤری وٕچھان۔ یِمَن گٔے 450 ؤری یِمَن گاڈَن۔ پَتہٕ دوٚپُن، یِمَن گوٚژھ کینٛہہ گُزہانا وُزہانا آسُن۔ اوٚن یِم دٔزمٕژ زِنۍ ۂر، گۄڈٕ کوٚرنَس ہیوٚر کُن، تیوٗر کوٚرنَس بۄن کُن تہٕ زٲج لوگُن، یہِ تُل چھُ سۭتۍ، گژھ وٕچھ، اَتھ تُلَس چھُ گۄڈٕ ہیوٚر کُن۔ یہِ گٔے بیٛاکھ کَتھ۔ یہِ چھِ ہمارے سامنے ہے۔ اور ژٕ وٕچھ، أمۍ کرامات کیٛاہ چھِ، یہ ہمارے سامنے ہے آج کی کرامات۔ اَتھ ناگَس پٮ۪ٹھ چھِ تقریٖباً کھٔرِس 4000 وۄتھان بۄن۔ کیٛاہ چھِ وۄتھان؟ اَتھ چھُ آب 4 آنٛچہِ 5 آنٛچہِ چالوٗ۔ اور اَتھ پٮ۪ٹھ چھُ، یِم تہِ زٔمیٖندار چھِ، زٔمیٖندارَن چھُ محکمہ مالَس منٛز یہِ آب درٕج۔ یہِ چھُنہٕ کم گژھان کینٛہہ۔ وارِ چھِ وۄتھان اَتھ پٮ۪ٹھ۔ اور کم سے کم زیارتس تہِ، مسجد تہِ، اور گام چھِ نِوان کم سے کم 10,000 نٔٹۍ شامَس بٲگۍ۔ 10,000۔ تَمہِ پَتہٕ چھُنہٕ کم اَتھ گژھان کینٛہہ۔ یہِ چھُ چالوٗ۔ تہٕ لہذا کٔرِتھ تُہٕنٛدِ ییٚمہِ وساطت چھُس بہٕ واتناوان بیٛاکھ کَتھ تہِ زائرینَن نِش، ییٚمہِ کہِ ذٔریعہٕ، چوٗنٛکہِ یہِ ناگ یُس چھُ، اَتھ منٛز چھُ گاڈٕ، یہِ چھُ بَڑٕ آب، یہِ چھُ تیُتھ آبِ شفا، یہِ ووت فارِن کنٹرین منٛز یہِ آب۔ اور اَکھ بٮ۪مار اَکھ اوس، أمِس اوس 15-15 مِنٹہِ پٮ۪وان میادُک دوا کھیوٚن۔ جب اس نے ایک گھونٹ پیا ہے پانی کا، تو یہِ آو پَتہٕ أنِن بٔڑ سِنٹیکس سۭتۍ، پَتہٕ پوٚرمَس مےٚ ختمِ شریٖف، دوٚپُن، آز حظ گٔے مےٚ 20 دۄہ دوا کھٮ۪نسٕے، مےٚ ٲسۍ نہٕ نَتہٕ 10 مِنٹ نیران دوا بغٲر کِہیٖنۍ۔ یہِ چھُ سُہ شفا یاب آب۔ لہذا کٔرِتھ اَتھ آبَس قدر کرنہٕ موٗجوٗب چھُس بہٕ تمام زٲیریٖن تہِ گُزٲرِش کران، ییٚمہِ وساطت، ییٚمہِ یوٗٹیوٗب کہِ وساطت، کہِ اَتھ منٛز گژھن نہٕ توٚمُل ترٛاوٕنۍ اَتھ ناگَس منٛز کِہیٖنۍ۔ یہِ چھُ خراب گژھان۔ اگر کٲنٛسہِ کِشمِش تہِ نہٕ کِہیٖنۍ، کانٛہہ بِسکِٹ آسہِ، کانٛہہ چیٖز آسہِ، یہِ چھِ پیٖٹھی نیران اَتھ پَتہٕ، ہُم تہِ چھِ تھَپھ دِوان اَتھ۔ لہذا یہِ گٔے اَکھ کَتھ۔ دوٚیِم کرامات۔ ترٛیٚیِم کرامات چھِ أمۍ سٕنٛز حضرت، چوٗنٛکہِ بہٕ وَنہٕ مۄختصرے، أمِس، یہِ چھُ خلیفہ حضرت سلطان العارفیٖن۔ سلطان العارفیٖن خلیفہ۔ یہِ چھُ خلیفہ دوم، خلیفہ اول اوس بابا داوود خاکی۔ اور شاہہِ ؤلِس سۭتۍ اوس یِمن زبردست لگاو۔ تہٕ لہذا کٔرِتھ ییٚمہِ ساتہٕ شاہہِ ؤلِین اَکہِ دۄہ کٔر کٲم، بابا دٲدۍ خاکی اوس عٲلِم۔ صحیح کَتھ۔ بابا دٲدۍ خاکی اوس عٲلِم، تھدِ پایُک عٲلِم۔ یہِ اوس قاضی القضا، یِتھ پٲٹھۍ آز یَس أسۍ وَنو ڈسٹرکٹ اینڈ سیشن جج۔ یہِ اوس اَتھ پوسٹَس پٮ۪ٹھ۔ یہِ اوس بَڑٕ قٲبِل، فتوا دِوان، عٲلِم تہِ اوس، بادشاہ تہِ اوس۔ لیکن ییٚمہِ ساتہٕ پیٖرِ کٲمِلَس پَتہٕ پَتہٕ پوٚک سلطان عارفیٖنَس، پَتہٕ گوٚوُس اَکہِ دۄہ دِلَس منٛز خیال، بہٕ اوسُس تھٔدِس پیمانَس پٮ۪ٹھ بادشاہ، بہٕ اوسُس گاڑٮ۪ن منٛز پَکان، گُرٮ۪ن پٮ۪ٹھ پَکان، بہٕ پوٚکُس تٔمِس درویشَس پَتہٕ پَتہٕ۔ اَکہِ دۄہ ووٚتھُس سُلطانِ عارفیٖن، دوٚپنَس، "ہے بابا دٲدۍ خٲکی، تَلہٕ سا مےٚ گوٚژھ مےٚ رَژھا اَکھ، بہٕ ہٮ۪مہٕ ہا میٚژ۔" یہِ پھیوٗر اَتھ کۄہہِ مارانَس سٲرسٕے۔ اَتہِ وُچھُن سۄن بَنیومُت اَتھ سٲرسٕے۔ دوٚپنَس، "اَدٕ ییٚمی منٛز أنۍ زِ اَکھ ٹُجا۔" دوٚپنَس، "سۄن حظ پِشاب، اَمہِ سۭتۍ ہٮ۪کو نہٕ میٚژ ہٮ۪تھ اَمہِ سۭتۍ کینٛہہ۔" دوٚپنَس، "ییٚلہِ نہٕ پِشابَس لَگان یہِ سۄن، تیٚلہِ کیٛاہ لوٗکھ یِم دُنیاہُک تَمنا کَران؟" دِژنَس ہُتھ مِثال۔ ژٕ اوسُکھ دَپان، بہٕ اوسُس بٔڑِس تھٔدِس پیمانَس پٮ۪ٹھ، بادشاہ اوسُس، ہُہ اوسُس، یہِ اوسُس۔ لہذا کٔرِتھ دِژنَس تَتھ مِثال۔ گٔے اَکھ کَتھ۔ تہٕ تَمہِ پَتہٕ ووٚن تٔمی بابا دٲدۍ خٲکٮ۪ن یُرد المریدی منٛز پَتہٕ اَکھ فارسیَس منٛز، "یک نظر بر حالِ زارِ آسیے لاچار کُن، زہ نظر ہایے کہ خاکِ تیرٕ راہ چو زر شدن۔ شکر للہ حالِ من ہر لحظے نیکوتر شدس، شیخ شیخا شیخ حمزہ تا مرا رہبر شدس۔" تٔتھۍ کیٛاہ ووٚننَس، یہِ ہسا یہِ کۄہہِ مارانَس کوٚرُتھ زر از یک نظر۔ یعنی یہِ اوس گوٚمُت میٚژ گارنہٕ خٲطرٕ اَتھ کۄہہِ ماران۔ خبر تُہۍ چھِوا سُلطانِ عارفیٖن سُنٛد گوٚمٕتۍ؟ مخدوٗم صٲبُن؟ اَتھ کۄہَس چھِ کَنہِ کَنہِ، تَتھ پٮ۪ٹھ چھُ سُہ ہاری پربت۔ أمۍ دوٚپ أمِس، دوٚپنَس، "مےٚ ژےٚ نا اَکھ ہن۔" أمۍ کوٚر ییٖتسٕے کالَس حُکُم اَتھ کۄہَس، دوٚپنَس، "اَتھ بَن سۄن۔" سۄنُے بَنیو۔ یورٕ گوٚو، اَتہِ اوس سۄنُے سۄن بَنیو۔ دوٚپنَس، "اَمی منٛز أنۍ زِ اَکھ ٹُجا۔" دوٚپنَس، "ہے، یہِ نہ حظ لَگان کینٛہہ اَتھ میٚژ ہٮ۪نَس۔" دوٚپنَس، "تیٚلہِ کیٛاہ اَمیُک تَمنا لوٗکھ کَران؟" تٔتھۍ کیٛاہ ووٚن بابا دٲدۍ خٲکٮ۪ن، دوٚپنَس، "کۄہہِ مارانَس کوٚرُتھ زر از یک نظر، کانہِ زر چھُم زَنہِ کیٛاہ تی بے خبر۔ چانہِ برتل چھُس کَرُم سرتل طلا۔" سرتل طلا وَنان چھُ سرتل سۄن بَنُن۔ بہٕ وَنہٕ حضرت یِہوٚے اَکٕے کَتھ، مۄختصرے وَنہٕ بہٕ یِہوٚے کَتھ کہِ ییٚتہِ چھُ واریاہ زائرین نِش باقٕے کٲم۔ کہِ حضرت زیتہِ شاہ ولی رحمتہ اللہ علیہ، یہِ چھُ اَکھ ولی خدا خۄداے سُنٛد۔ اور یَتھ جایہِ یُس تہِ، مےٚ گٔے آز 33 ؤری، 34 ؤری ییٚتہِ ختمات پَرناوان، اور یہِ چھُ اَسہِ جناب زیتہِ شاہ ولی رحمتہ اللہ علیہ اوس نہٕ پانَس رِشتہٕ پٔشتہٕ کینٛہہ۔ أمِس گوٚو یہِ برادر أکی یُس نیٚبرٕ کَنہِ چھُ یہِ۔ اچھا، یہِ چھُ یہِ۔ یہِ گوٚو أمِس زیُٹھ بوے۔ ٹھیٖک۔ چوٗنٛکہِ شاہ ؤلیَس ییٚمہِ ساتہٕ وفات گٔے، أمۍ سٕنٛز وفات گٔے سرینگر۔ صحیح کَتھ۔ سُلطانِ عارفیٖنَن کوٚر أمِس جنازٕ۔ پَتہٕ آو تَتہِ پٮ۪ٹھ أتھۍ لانٛزَس پٮ۪ٹھ یِہوٚے توبوٗت وُڑان وُڑان ووت یوٚت۔ یور۔ ییٚتہِ کوٚر أمِس جنازٕ، ییٚتہِ کوٚر دفن أمۍ بٲے۔ یہِ بوے یُس أمِس اوس رِشتہٕ، أمِس اوس میٖر مسعوٗد صٲب ناو، أمۍ سٕنٛدِ ذُریت ہِنٛدۍ گٔے أسۍ۔ أسۍ گٔے أمۍ سٕنٛدِ ذُریت ہِنٛدۍ، أسۍ گٔے، یہِ گوٚو اَسہِ جد۔ جد۔ یہِ گوٚو جد اَسہِ۔ أسۍ چھِ پَکان یِہوٚے أسۍ یِہوٚے سِلسِلہٕ۔ تہٕ لہذا أمِس چھِ تَتہِ وفات گٔمٕژ، پَتہٕ کوٚرُکھ ییٚتہِ دفن۔ یہِ چھُ سٮ۪ٹھاہ زیارت بَڑٕ خۄداے سُنٛد نیک ؤلی۔ اور یَتھ جایہِ چھِ یِم تہِ لوٗکھ یِوان چھِ پنٕنۍ پنٕنہِ عقایدٕ مُطابِق۔ ٹھیٖک۔ یَس نہٕ بَچہِ چھُ آسان، أکیٛاہ یہِ بَچہِ چھُ، یِم لیڈیٖز، أمِس چھِ می دٔچھ تہِ گٔنٛڈمٕژ، أمِس چھِ می دُعا تہِ کوٚرمُت اور اِنشاء اللہ أمِس اوس نہٕ بَچہِ کینٛہہ، أمِس آسہٕ کینٛہہ بٔچی۔ تَمہِ پَتہٕ آیہِ یہِ تہٕ ییٚتہِ ووٚن مےٚ أمِس، یہِ کیٛاہ سا مےٚ أمِس ووٚن اور اِنشاء اللہ أمِس سوٗز، یہِ چھِ آز آمٕژ بٔسِتھ یَتھ دربارَس پٮ۪ٹھ پَنُن کَٹھ ہٮ۪تھ آمٕژ چھِ یہِ، باقٕے چیٖز یَتھ دربارَس پٮ۪ٹھ، چوٗنٛکہِ لہذا کٔرِتھ یِتھَے پٲٹھۍ یِم تہِ بٮ۪مار ٲسۍ، اَکھ بٮ۪مار اوس، تٔمِس اوس برٛیسٹ کینسر یَتھ جایہِ، اور اللہ اَسہِ کوٚرُس دُعا ختمات المعظماتَس منٛز، تٔمِس کوٚر اللہ تعالیٰ ہَن شفاے کاملہ۔ یہِ چھُ سُہ ولی خدا، یہِ چھُ خۄداے سُنٛد نیک۔ یَتھ جایہِ یِم تہِ سٲیِل چھِ یِوان، تِمَن چھِ، مگر بہٕ چھُس سٲیلَن تہِ گُزٲرِش کران، تِم یِن توحیٖدَس تہِ کرن رٲچھ، صحیح۔ رسالتَس تہِ کرن رٲچھ۔ توحیٖد اور رسالت، یِم چھِ زٕ چیٖز، لازم تہٕ ملزوم چیٖز۔ توحیٖد گوٚو خدا مانُن، رسالت گوٚو نبی مانُن۔ نبی مانُن۔ اور رسالتس منٛز چھِ اَسہِ پتہٕ یہِ محبت وحبت یِمن ولی خداین ہُنٛد تہِ یِوان۔ صحیح۔ لیکن کانٛہہ اگر توحیٖدٕے گِلوِ، مگر رسالتس منٛز آسہِ تٔمِس شک، فرق، سُہ تہِ چھُ نامُکمل۔ صحیح۔ کانٛہہ اگر رسالتھے گِلوِ، توحیٖدس کرِ انکار، یہِ چھُ نامُکمل۔ صحیح۔ لہذا کٔرِتھ بہٕ چھُس یِہوٚے میسیج دِوان، اِنشاء اللہ رحمان، یَتھ جایہِ یہِ چھُ بَڑٕ خۄداے سُنٛد نیک ؤلی۔ اور خصوٗصاً بہٕ چھُس مُسلِم وقف بورڈ کہِ طرفہٕ ییٚتہِ، یہِ حظ یہِ ایز نایبِ اِمام ییٚتہِ، نایبِ اِمام۔ نایبِ اِمام ییٚتہِ باضٲبطہٕ ییٚتہِ ختمات المعظمات ادا کران باضٲبطہٕ پٲٹھۍ۔ اور اَسہِ چھِ، بہٕ چھُس ییٚتہِ نیٚبٕرۍ کِنۍ چھِ اَسہِ باضٲبطہٕ سیف تہِ، تَتَس چھُس بہٕ یہِ حظ ڈونیشن تہِ کران اَمِچ۔ یَتھ چھِ اَسہِ مُسلِم وقف بورڈ باضٲبطہٕ پٲٹھۍ یہِ حظ یہِ تعمیٖر تجدیٖد کران، باقٕے چیٖز کران۔ اور ییٚتہِ چھِ صفٲیی آسہِ، کانٛہہ چیٖز آسہِ، باقٕے چیٖز تِم چھِ مُسلِم وقف بورڈ کران ییٚتہِ باضٲبطہٕ پٲٹھۍ۔ عُرس مُبارک۔ عُرسہِ مُبارک چھِ یَتھ منٛز ؤرِیَس منٛز زٕ آسان۔ صحیح۔ اَکھ چھُ آسان جنؤریَس منٛز، بیٛاکھ چھُ آسان مٔیَس، یہِ حظ یہِ، نہ، مٔیَس منٛز۔ کانٛہہ ڈیٹ تَمہِ دۄہ کِنہٕ سُہ چھُ یِوان یِتھَے کٔنۍ؟ سُہ چھُ آسان سانہِ، زیٹھ گژھِ آسُن 14ہِم۔ 14ہِم۔ زیٹھ گژھِ ہِندی رٮ۪تھ آسُن 14ہِم۔ سانہِ رٮ۪تَن زیٹھ گژھِ، نہ، زیٹھ گژھِ آسُن کانٛہہ تہِ تٲریٖخ۔ ٹھیٖک۔ لیکن سانہِ رٮ۪تَن اِسلٲمی تٲریٖخ شوال آسہِ ہا، یہِ کانٛہہ تہِ ذی قعدہ آسہِ ہا، یہِ گژھِ آسُن کیٛاہ؟ یہِ گژھِ آسُن 14ہِم۔ ٹھیٖک، ٹھیٖک۔ انگریزی یہِ آسہِ تہٕ کیٛاہ آسہِ۔ اور یَتھ منٛز چھُ ونٛدس منٛز اکھ دۄہ، تَمہِ دۄہ چھِ أسۍ ختمات المعظمات پَران۔ وَہراتَس منٛز چھِ أسۍ مٔیَس منٛز کَران تَتھ، تَمہِ دۄہ چھُ عُرسہِ شریٖف آسان، تَمہِ دۄہ چھِ أسۍ تبرُکات ہاوان اِہِنٛدۍ بُزرگانِ دیٖن۔ تبرُکات چھِ ییٚتہِ حضرت جناب سلطان العارفیٖنَن ہٕنٛدۍ۔ ژور تبرُکات چھِ ییٚتہِ۔ ٹھیٖک، ٹھیٖک۔ ژور تبرُکات چھِ ییٚتہِ۔ اَکھ چھُ کۄلہے شریٖف، یہِ کۄلہے شریٖف، یہِ اوس حضرت پیٖرِ کٲمِل سرِ مُبارکَس پٮ۪ٹھ آسان۔ بیٚیہِ چھُکھ تسبیح شریٖف۔ ٹھیٖک۔ تسبیح شریٖف چھُ حضرت علی کرم اللہ تعالیٰ وجہُن پننہِ دستِ مُبارکہٕ سۭتۍ پن کوٚرمُت اَتھ، اور پھٔلۍ چھِ اَمِکۍ زیتوٗن لٔکرِ ہٕنٛدۍ۔ اور بیٚیہِ چھُ کاسہ شریٖف، کاسہ شریٖفَس منٛز اوس آب گژھان ظٲہِر حضرت سلطان عارفیٖنَس نمازِ حظ۔ سُہ اوس أمِس گَرِ ہُنٛد ٹایم دِوان۔ بیٛاکھ یُس کاسہ شریٖفَس منٛز اوٚن تَمہِ وقتہٕ شیعہ سُنی فساد اوس زبردست، تَمہِ وقتہٕ اوٚن شیعو زہر رلٲوِتھ اور پیٖرِ کٲمِلَن واتنوو دہنَس نِش، پیالَس آیہِ زبان، دوٚپُس، "مےٚ منٛز چیٚیِو کینٛہہ، مےٚ منٛز چھُ زہر رلٲوِتھ۔" أمۍ کوٚر الحمدللہ تہٕ چوٚو۔ رٔٹِو تُہۍ تہِ تبرُک رَژھا۔ پروردگارا، سٲیلن ہٕنٛدۍ حاجات کر روا، حاضرن ہٕنٛدۍ حاجات کر روا، دادٮ۪ن کر دوا، مرضن کر شفا۔ پروردگارا، یس یہِ حاجت تس تہِ روا، یس یہِ مقصد تس تہِ روا۔ پروردگارِ کریٖما، یتھ جایہِ چھِ آمٕتۍ تمام دٲدۍ لد، بیمار، قرض دار، تنگ دست، مسکیٖن۔ پروردگارا، تمامن ہٕنٛدۍ حاجت کر روا۔ خدایا، یتھ جایہِ چھِ نۄم آمٕتۍ نۄم جوان سوپور پٮ۪ٹھ، پروردگارِ کریٖما، یِم چھِ کتھ یوٗٹیوٗب چینلہِ سۭتۍ تعلق تھاوان۔ پروردگارا، یِہِنٛدۍ حاجات تہِ کر۔ پروردگارا، تمام مُشکِل کرُکھ آسان۔ اے اللہ، جوانن کر پنٕنۍ حفاظت۔ اے اللہ، معصوٗمن کر پنٕنۍ حفاظت۔ سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن کر پنٕنۍ حفاظت۔ یِمن اولاد تِمن سوز اولاد۔ یِم بے جورٕ تِمن سوز جورٕ۔ یِم بے نکاح تِمن کر نکاحُک انتظام۔ یتھ منٛز چٲنۍ ناراضگی تہِ نِش تھاو دوٗر۔ یتھ منٛز چٲنۍ رضا تہِ دِ کرنُک توفیٖق۔ اے اللہ، اَسہِ کر دیٖنُک فہم عطا، اسلامُک فہم عطا، قرآنُک فہم کر عطا۔ اے پاک پروردگارِ کریٖما، ییٚمِس بُزرگس کر مغفرت۔ اے اللہ، أمۍ سٕنٛدۍ درجات کر بُلند۔ تمام اولیاء کاملینن کر مغفرت۔ تمام آسودۂ مرگزارن کر مغفرت۔ شہداہن کر مغفرت۔ سانٮ۪ن بُزرگن کر مغفرت۔ یِم یتھ جایہِ حٲضِر چھِ، یِہنٛدٮ۪ن ارواحن کر مغفرت۔ پروردگارا، سانٮ۪ن ارواحن کر مغفرت۔ اللهم اشرح صدورنا للإسلام۔ اللهم زين قلوبنا بزينة الإيمان۔ اللهم زين قلوبنا بزينة القرآن۔ ربنا تقبل منا إنك أنت السميع العليم برحمتك.